السلام علیکم۔ تُہۍ چھِو وٕچھان ریڈ FM presents جشنِ رمضان۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر زِ سٲنِس نصیٖبَس منٛز آو یہِ بابرکت رٮ۪تھ ماہِ رمضان۔ کووِڈ-19 پتہٕ چھُ یہِ اکھ گۄڈٕنیُک موقعہٕ ییٚلہِ زن گامہٕ شہرٕ پٮ۪ٹھ لُکھ چھِ چِکچاو سان یہِ رمضان مناوان۔ آز چھُ شبِ قدر۔ ؤلِو وٕچھو شہرس منٛز الگ الگ مٔشیٖدن منٛز کِتھ کٔنۍ چھِ لُکھ خۄدایس منٛگ منٛگ کران۔ 93.5 ریڈ FM یُس تۄہہِ تام واتناوان چھُ یہِ پروگرام یَتھ ناو چھُ جشنِ رمضان۔ تہٕ تۄہہِ وٕچھِو پانہٕ کہِ جشنِ رمضان کِس یَتھ پروگرامَس منٛز چھِ لگاتار أسۍ کوٗشِش کران کہِ رمضانُک یُس یہِ مقصد چھُ صحیح اندازَس منٛز گوٚژھ تۄہہِ تام واتُن۔ تہٕ علما، مولانا صٲب تہٕ بچن خٲطرٕ خصوٗصی پروگرام یِم تُہۍ وٕچھِو لگاتار پوٗرٕ یَتھ بابرکت رٮ۪تَس منٛز۔ تہٕ اَسہِ چھِ پوٗرٕ اُمید کہِ تُہۍ تھٲیِو اَسہِ پنٛنٮ۪ن دُعاوَن منٛز شٲمِل۔ أزیُک یُس یہِ خاص پروگرام اَسہِ تۄہہِ تام واتنوو، یَتھ منٛز وٲتۍ أسۍ شہر کٮ۪ن الگ الگ مٔشیٖدَن منٛز، الگ الگ جایَن پٮ۪ٹھ، ییٚتہِ اَسہِ ہوو تۄہہِ کہِ رٔلِتھ مِلِتھ کووِڈ پَتہٕ کِتھ کٔنۍ آیہِ واریاہ لُکھ تہٕ کورونا وایرس پَتہٕ آیہِ یِکوَٹہٕ تہٕ کٔرٕکھ منٛگ منٛگ خۄدایَس۔ وٕچھان روٗزِو ریڈ FM presents جشنِ رمضان۔